وۄنۍ چھُ گژھان سوال پٲدٕ یتھ ظٲلمانہ تہٕ جٲبرانہ حکوٗمتس منٛز کیاہ چھُ اسہِ کرُن، سون ایمان تہٕ سون دیٖن تہٕ سون گرٕ تہٕ افراد کِتھ پٲٹھۍ بچن. سوال چھُ یہِ حظ، یِم یِن یِم حالات آیہِ، نبوتُک دور تہِ مۄکلیو، خلافتُک دور تہِ مۄکلیو، بادشاہتُک دور تہِ مۄکلیو، یہِ ظالمانہ حکوٗمت یتھ سٲنِس سامنے مسلمان چھِ کران، أسۍ کِتھ پٲٹھۍ ہٮ۪کو پنُن ایمان تہٕ پنُن دیٖن، کیازِ یِہُنٛد مقصد چھُ کہِ مسلمان ہُنٛد دیٖن چھُ مۄکلاوُن، مسلمان سٕنٛز چھِ سٲرٕے ذہنیت ژھٕنٕنۍ مسل کٔرِتھ، یِم چھِ بس سٲنِس رنٛگس منٛز. وۄنۍ چھُ سوال گژھان پٲدٕ یہِ نونِحال نسل تہٕ سون زندگی کِتھ پٲٹھۍ بچہِ حظ. قرآنہِ پاکن ؤنۍ زایہِ تہٕ یِمن دۄن آیتن منٛز ؤنِکھ پانٛژھ اصوٗل حظ، پانٛژھ اصوٗل فرمووُکھ، یا ایها الذین آمنوا، اے ایمان والیو، اصبروا، تُہۍ کٔرِو صبر، ورابطوا، بیٚیہِ کٔرِو حفاظت سرحدس، واتقوا اللہ لعلکم تفلحون، بیٚیہِ کٔرِو تقوا اختیار تاکہِ تُہۍ گٔژھِو کٔژ آیہِ، ترٛےٚ ہدایت، یا ایها الذین آمنوا اصبروا، صبر کٔرِو، صبر ڈٔٹِتھ روٗزِو، ورابطوا، بیٚیہِ کٔرِو حفاظت سرحدس، واتقوا اللہ، بیٚیہِ کٔرِو نہ حظ ییٚمہِ ساتہٕ دورٕ فِتنٕکۍ دورِ، ییٚمہِ ساتہٕ فسادُک دورِ، ظُلمُک دورِ، نبی اللہ پاک فرمایا ترٛےٚ کامہِ کٔرِو میانہِ مانن والٮ۪و. گۄڈنِکِس آیتَس منٛز گۄڈنیُک کٲم صبر کٔرِو. صبر چھُ، صبر چھِ ترٛےٚ قٕسٕم، الصبر علی المصیبہ، مصیٖبتَس پٮ۪ٹھ صبر، دیٖنَس آو مُصیٖبتَس صبر کوٚر. صبر مطلب گوٚو پَنُن دیٖن بَچوُن حظ. اعمال کَرٕنۍ چھِ دُشوار، ایمان بَچاوُن چھِ دُشوار، أچھ بَچاوُن چھِ دُشوار، پَنُن ایمان، پَنُن تقوا، پَنُن پرہیزگٲری بَچاوُن چھِ دُشوار. اللہ پاک فرمایا أسۍ بُروٗ، تُہۍ کٔرِو ییٚلہِ صبر کٔرِتھ بَچٲیِو پَنُن دیٖن حظ. یہِ مہٕ گٔژھِو بے صبر بٔنِو، یَپٲرۍ چھُ ہوا تہٕ بہٕ تہِ گژھٕ اُکنُے، جِدھر گوٚو ہوا چلے تہٕ بہٕ چھُس تٔتھۍ سۭتۍ حظ. وٕنکیٚس چھُ یَپٲرۍ سورُے بِہٲیی ہُنٛد ماحول تہٕ بہٕ تہِ، میٲنۍ اولاد تہٕ بہٕ تہِ أتھۍ سۭتۍ سۭتۍ حظ. یَپٲرۍ ہوا گژھِ تہٕ بہٕ چھُس نہ نہ مُسلمان چھُنہٕ یہِ آسان. یا اللہ یا اِن الزیٖن قالو ربُن اللہ، یِمو اِنسانو روٗن سون رۄب چھُ، سُہ مَستہٕ قامو پَتہٕ ڈَٹے اَتھ پٮ۪ٹھ حظ. مُسلمان چھُنہٕ یہِ آسان کیٚنٛہہ کہِ یَپٲرۍ فِضا آسہِ بہٕ تہِ گژھس، نہ اللہ پاک چھُنہٕ دَپان کَتھ، میٲنۍ بنٛدٕ چھِنہٕ ڈَٹان ہہ أتھۍ ہوا سۭتی گژھان کیٚنٛہہ، تِم چھِنہٕ أتھۍ لٲرِ سۭتۍ گژھان، بٔلکہِ یِم چھِ مُقابلہٕ کَران حظ. یِم چھِ حالاتَن مُقابلہٕ کَران، یِم چھِنہٕ حالاتَن برونٛٹھٕے پَنُن کَلہٕ جُکاوان کینٛہہ، یِم چھِ حالاتَن برونٛٹھٕے کھڑا گژھان حظ. تُہۍ وٕچھِو صحابَے کِرام حظ، صحابانَن تہِ ٲسۍ یِمے حالات حظ، بٔلکہِ ییٚمہِ کھۄتہٕ زیادٕ خطرناک حالات ٲسۍ صحابَے کِرامَن حظ. تَمہِ ساتہٕ اوس مُسلمانَن دور اِبتِدٲیی دور حظ، کوٗتاہ خطرناک اوس حظ. نبی اللہ پاک چھُ فرماوان کہِ یِمَن صحابَن آزمٲے ٲسۍ تہِ حظ، یِمَن کٔر آزمٲیِش اَسہِ، کیٛازِ یہِ دیٖن چھُنہٕ آزمٲیِش وَرٲے یِوان، یِمو اِنسانو ایمان اوٚن، ایمان اوٚنُکھ حظ، فرموکھ یہِ ضروٗر بِس ضروٗر آزماوُن گژھِ، آزمٲیشہِ وَرٲے ترٛاوُن نہٕ کٕہٕنۍ ییٚلہِ حظ. یُس تہِ دیٖن اِختیار کَرِ اَسہِ چھُ ضروٗر آزماوُن، اَسہِ یِمو آزمٲیشو بٔٹی منٛز نٮ۪بر کَڑُن، پَتہٕ یُس اَتہِ نٮ۪بر درٛاو ڈٹیو اَتہِ، سُے چھُ میون حظ، سُے چھُ پَکہٕ بنٛد بَنان. اور یُس نہٕ اَتہِ ڈٹیو کینٛہہ، یُس اَتہِ موجے ہوا دِس اِن کو بھی دو چار تھپیڑے ہلکے سے، کُچھ لوگ ابھی تک ساحل پر طوٗفا کا نظارہ کَرتے، اللہ پاک دَپان یا روٗزِو اَکہِ طرفہٕ تہٕ یا لَگو یَتھ طوٗفانَس منٛز چھلان تُہۍ تہِ حظ. ییٚمہِ تہِ ایمان اوٚن تٔمِس چھُ حالاتَن سۭتۍ مُقابلہٕ، تٔمِس چھُ بےدیٖنی سۭتۍ، کُفرَس سۭتۍ، غلاظتَس سۭتۍ مُقابلہٕ کَرُن حظ. اَسہِ چھُنہٕ حالات برونٛٹھ کَنۍ پَنُن پان جُکاوُن، دَپان حظ نہ چھِ دیٖنٕے دِوان اِختیار کَرُن، اوٚڑ حظ چھِ دارِ پٮ۪ٹھ، بہٕ چھُس دارِ پٮ۪ٹھ رَٹان حظ، ژھٕنُس وۄنۍ دَپان نیٚچِس سۭتۍ، دَپان ژٕ تہِ ژَٹ، مول تہِ ژَٹہِ، سٲری ژٔٹِو حظ، اوٚڑ حظ چھُ پریشٲنی گژھان ژھٕن ژٔٹِتھ. نہ مُسلمان چھُنہٕ یوٗتاہ آسان یہِ گژھِ تہِ گژھِ تہٕ بَس، مےٚ چھُ روٚٹمُت خۄداے سُنٛد دامَن، مےٚ چھُنہٕ وۄنۍ ییٚلہِ ترٛاوُن، نہ حظ ٹوپہِ پٮ۪ٹھ، دَستارَس پٮ۪ٹھ، کٔمِزارَس پٮ۪ٹھ، اورٕ چھِ پریشٲنی، اورٕ گژھِ نہٕ کُنی فیٖلڈَس منٛز کامیاب، اگر ژٕ وَزا قطع اِسلٲمی تھایَکھ، مےٚ گژھن کامیاب یا نہ گژھن، مگر مےٚ چھُ اِن الذین قالوا ربنا اللہ، مےٚ چھُ رۄب مونمُت پَنُن پروردِگار، سُہ مُستقامو بہٕ ڈَٹہٕ وۄنۍ، مےٚ چھُنہٕ حالاتَن سۭتۍ بَہُن وۄنۍ، مےٚ چھُ حالاتَن مُقابلہٕ کَرُن، مےٚ چھُنہٕ یِتھ پٲٹھۍ چھُنہ آب پَکان حظ، بۄن کُن وَسان حظ. مُسلمان چھُنہٕ أتھۍ سۭتۍ گِنٛدان، یہِ چھُنہٕ تِنکَن ہٕنٛدۍ حیثیت آسان کینٛہہ، مُسلمان چھُ پہاڑَن ہٕنٛدۍ پٲٹھۍ آسان حظ ڈٔٹِتھ، اَسہِ چھُنہٕ ہوا تہٕ آب سَتاوان، یہِ چھُنہٕ تِنہٕ کاسان مُسلمان کینٛہہ، أمِس مُسلمانَس چھُ وَزَن أنِس ایٖمانَس حظ، یہِ چھُ واپَس پَلٹاوان اَتھ آبَس تہِ حظ. سۄ چَٹان چھِنہ بٔڑ چَٹان نِوان آبَس برونٛٹھ کَنۍ حظ، آب چھِ آبَس پانَس سۭتۍ نِوان کِنہٕ آب چھِ تٔمِس پانَس سۭتۍ نِوان کِنہٕ سُہ چھُ آب سُنٛد رُخٕے پَلٹاوان، ژٕ رُخ پَلٹاوان آبُک حظ. یِتھُے چھُ مُسلمان آسان حظ، یہِ چھُنہٕ آبَس سۭتۍ اوٗرۍ گژھان ییٚمہِ اعتبار ماحول تہٕ تَمی اعتبار مُسلمان، نہ نہ، یہِ چھُ بہٕ چھُس چَٹان سٕنٛدۍ پٲٹھۍ کھڑا. صحابَن وٕچھو حظ، صحابَن تہِ آیہِ حالات حظ، تُہۍ وٕچھِو حضرت بِلال حبشی رضی اللہ تعالیٰ عنہ کیٛاہ ٲسۍ حظ، تِمَن آو نہٕ ظُلُم کَرنہٕ حظ، بٔلکہِ تیُتھ ظُلُم اللہ پاک کٔرِن رحم حظ. اللہ پاک چھُ وَنان بلاغت القلوب الحناجرہ، یِمَن کٔر اَسہِ تیٖژاہ آزمٲیِش، یِہِنٛدۍ کَلیج آیہِ یوٚتامَتھ حظ ٲسَس تام، تَمہِ اعتبار گژھِ یِم آزمٲیِش حظ. اَمہِ آزمٲیشہِ وَرٲے چھِنہٕ أسۍ کٕہٕنۍ ییٚلہِ ترٛاوُن، اللہ پاک چھُ میون قانوٗنٕے، یِمو اِنسانو ووٚن کہِ پروردِگار چھُ سون، سون رۄب چھُ سون پروردِگار، سون اللہ چھُ سون رۄب، اور تِمَن چھُ ضروٗر بہٕ ضروٗر آزماوَکھ أسۍ حظ. چھُ سُہ آیت یِمو اِنسانو وۄنۍ ایمان اوٚن، یِمَن چھُ اَسہِ آزمٲیِش کَرٕنۍ، ضروٗر بیٚیہِ ضروٗر آزماوُکھ أسۍ، مِن نقصہٕ مِنَن اولالِ وَلا انفُسِ وَالثَمَرات، مالَس منٛز گژھِ کٔمی، جانَس منٛز گژھِ کٔمی، اولادَن منٛز گژھِ کٔمی حظ، یعنی کُنہِ نَتہٕ کُنہِ پٮ۪ٹھ آزماوُکھ أسۍ، مالہٕ ذٔریعہٕ، جانہٕ ذٔریعہٕ، اولاد ذٔریعہٕ، آزمٲیِش وَرٲے ترٛاوُکھ نہٕ یَلہٕ، آزمٲیِش وَرٲے تہِ. اور یُس پَکہٕ چھُ آسان سُہ چھُ آزمٲیِش، سُہ چھُنہٕ سُہ بِگڑان، سُہ چھُنہٕ آزمٲیِشَن کھوژان کینٛہہ.